السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شُپینَس منٛز پیوٚو آز بیٚیہِ ڈوٹھ، ییٚمہِ سۭتۍ واریاہ زیادٕ نۄقصان گوٚو۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالَن پٮ۪ٹھ رحم۔ سُے چھُ اللہ تعالیٰ زانان بہتر کیٛاہ چھُ سٲنِس حقَس منٛز۔ یہِ بیٚنہِ کیٛازِ چھِ زارو قطار وَدان؟ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکۍ سٕنٛدۍ مُشکِل آسان۔ اَسہِ گوٚو اوترٕ تہِ، آز گوٚو اَسہِ بیٚیہِ۔ ساے کوٚرمُت۔ اَسہِ چھُنہٕ یِہوٚے سہارٕ، بیٚیہِ چھُنہٕ اَسہِ کِہیٖنۍ، نہ چھِ أسۍ گَرِ کانٛہہ مُلٲزِم، نہ بیٚیہِ کینٛہہ۔ اَسہِ چھِ خۄدایَن خٲلی ییٚتھۍ پٮ۪ٹھ اُمید تھٲومٕژ، اَسہِ روٗد نہٕ یہِ تہِ وۄنۍ۔ ہاں، میٛانہِ، ژٕ مہ بَر فِکِر کینٛہہ، اللہ تعالیٰ ہن آسہِ ساے کوٚرمُت، ژٕ میون یار، ژٕ مہ بَر فِکِر کینٛہہ۔ اب ذرا دیکھ لیجیے کہ کلیجہ جو ہے یہاں پہ پھٹ رہا ہے۔ بیٚچھنہِ تہِ گژھو سُہ تہِ نہٕ وۄنۍ أسۍ۔ یِم چھِ دَپان شُپینٕکۍ چھِ زٲنِتھ مۄہنی شاید یِوان یور۔ تُہۍ مہ بٔرِو فِکِر کینٛہہ، اللہ تعالیٰ کَرِ رحم۔ اَتھ منٛز تہِ آسہِ اللہ تعالیٰ ہن رُت کوٚرمُت۔ آپ ذرا دیکھ لیجیے کہ جہاں پہ آپ کی نظر جائے گی، وہاں پہ بس تباہی ہی تباہی ہے۔ کاپرن کے علاقے میں ہے پوندوشن یا دوسرے علاقوں میں جو ہے، یہاں پہ آپ دیکھ لیجیے کچھ سٹرکچرز بھی گر چکے ہیں۔ یعنی واوُک انداز کیٛاہ وٕچھِو تُہۍ کہِ اَکہِ بلڈنگ، یہِ حظ اَکہِ بلڈنگ پٮ۪ٹھ پیوٚو، چھت ؤسۍ یا پَش ؤسۍ، سُہ پیوٚو بیٚیِس بلڈنگ پٮ۪ٹھ۔ آپ اس سے اندازہ لگایا جا سکتا ہے کہ تباہی کتنی تھی، کتنی زور کی آندھی آئی تھی، کتنی زور کی ہوا آئی تھی یہاں پہ، جس نے کہ پورے کے پورے جو ہے اس علاقے کو اپنی لپیٹ میں لیا، اپنی زد میں لیا۔ یہِ چھا تُہُنٛد باغ؟ اہن حظ۔ اوہ، اوہ، یہِ تہِ کِہیٖنۍ چھُ روٗدمُت یہِ حظ؟ یہِ حظ روٗد، نہ، تُہۍ دِیِو نظر تہٕ وٕچھِو تُہۍ۔ اوہ، اوہ۔ چھا وۄنۍ برابر ہتھ ہتھ؟ وۄنۍ اگر کینٛہہ بچو، یہِ تُہۍ ییٚلہِ یور آیوٕ، تَمہِ ساتہٕ آسہِ قہر ووٚتھمُت۔ قہر حظ، قہر، تَمہِ ساتہٕ اوس قہر۔ پننہِ لایفہِ منٛز چھُو زانٛہہ وٕچھمُت یُتھ قہر؟ نہ حظ، نہ، نہ، زٕہٕنۍ۔ یہِ چھُ گۄڈٕنِچ لَٹہِ تۄہہِ۔ کۭژاہ وٲنٛس آسہِ؟ مےٚ چھُ 61۔ 61 ؤرین منٛز چھُو نہٕ تُہۍ زٕہٕنۍ وٕچھمُت یہِ۔ آز تام نہٕ زٕہٕنۍ ٹوٹل۔ ییٚتہِ کِہیٖنۍ روٗدمُتُے چھُنہٕ۔ کِہیٖنۍ نہ حظ، تُہۍ وٕچھِو پانہٕ تہِ کُلٮ۪ن پٮ۪ٹھ کیٛاہ چھُ ییٚتہِ۔ یُس ژوٗنٛٹھا بچومُت تہِ، اَتھ تہِ چھِ دَہ دَہ باہ باہ پھٔلۍ آمٕتۍ۔ جناب، کانٛہہ پلاننگ ٲس، سۄ ٲس ییٚتھۍ پٮ۪ٹھ؟ بہٕ چھُس نہٕ پانہٕ سورُے حظ، سورُے، سورُے اوس أتھۍ پٮ۪ٹھ۔ ییٚلہِ تُہۍ یور آیوٕ، ییٚلہِ تُہۍ تبٲہی وٕچھوٕ، پتہٕ حظ کرٛہَن ماز چھُنہٕ، کرٛہَن ماز۔ یہ ذرا دیکھ لیجیے کہ سب کے سب رو رہے ہیں۔ اَسہِ گوٚو نۄقصان، اَسہِ اوس اَمہِ ورٲے بیٚیہِ کانٛہہ سہارا۔ وۄنۍ چھِ أسۍ گورمٮ۪نٛٹَس کران اپیٖل، کینٛہہ مدتھا اگر کینٛہہ گژھِ اَسہِ، اَسہِ بچہِ ہا وۄنۍ، اَسہِ گوٚژھ ؤری کینٛہہ کھسُن۔ نتہٕ چھُنہٕ اَسہِ کانٛہہ صوٗرت۔ أسۍ چھِ کینٛہہ کورِ خانٛدر، کانٛہہ ما جناب، أتھۍ پٮ۪ٹھ چھُ سورُے اَسہِ۔ مان بچس آسہِ خانٛدر کرُن، کانٛہہ بناوُن آسہِ، کانٛہہ صوٗرت چھِ، کینٛہہ چھُ، مان بچہِ چھِ پران، کہِ مےٚ چھِ ترٛےٚ بچہِ پران، کیٛاہ کرٕ بہٕ تِمن؟ تِمن فیٖس مےٚ برُن، یپٲرۍ خرچات، درٛۄجر کوٗتاہ چھُ۔ یہِ چھُو تۄہہِ پانس پتہ، وٕچھِو پانہٕ، وٕچھِو تُہۍ پانہٕ تہِ وٕچھِو نۄقصان کوٗتاہ چھُ۔ اَسہِ گوٚو اوترٕ تہِ، آز گوٚو اَسہِ بیٚیہِ۔ ساے کوٚرمُت۔ اَسہِ چھُنہٕ یِہوٚے سہارٕ، بیٚیہِ چھُنہٕ اَسہِ کِہیٖنۍ، نہ چھِ أسۍ گَرِ کانٛہہ مُلٲزِم، نہ بیٚیہِ کینٛہہ۔ اَسہِ چھِ خۄدایَن خٲلی ییٚتھۍ پٮ۪ٹھ اُمید تھٲومٕژ، اَسہِ روٗد نہٕ یہِ تہِ وۄنۍ۔ ہاں، میٛانہِ، ژٕ مہ بَر فِکِر کینٛہہ، اللہ تعالیٰ ہن آسہِ ساے کوٚرمُت، ژٕ میون یار، ژٕ مہ بَر فِکِر کینٛہہ۔ آپ ذرا دیکھ لیجیے کہ کلیجہ جو ہے یہاں پہ پھٹ رہا ہے۔ بیٚچھنہِ تہِ گژھو سُہ تہِ نہٕ وۄنۍ أسۍ۔ یِم چھِ دَپان شُپینٕکۍ چھِ زٲنِتھ مۄہنی شاید یِوان یور بیٚچھنہِ، مگر اَسہِ کوٚر خۄدایَن تٔتھۍ لایق۔ دیکھ لیجیے کہ میں، مطلب، وہ الفاظ ہی نہیں میرے پاس کہ جس سے میں یہ بیان کروں کہ یہ کس حال میں جو ہے جوجھ رہے ہیں۔ أمِس بچس زٕ پانس سۭتۍ، پانہٕ تہِ۔ خانٛدارِنۍ ہسا چھِ اَسہِ گرٕ، سۄ چھَنہٕ ہٮ۪کان یور یِتھ کینٛہہ۔ اگر سۄ یور آیہِ، سۄ گژھِ ہارٹ فیل، سۄ چھِ ہارٹس پرابلم۔ یہ ذرا دیکھ لیجیے کہ یہ بیٹی جو ہے زار زار رو رہی ہے۔ ٹوٹلی ما سۄ زن یہِ یوٚت۔ نہ، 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 تٔمۍ ؤنِن کینٛہہ۔ نہ، سۄ ہیٚکہِ نہٕ یِتھٕے یور جناب۔ آز خۄداے سُنٛد قہر، ما چھِ اَسہِ پنٕنۍ گۄناہ۔ تُہۍ وٕچھِو آز یہِ ڈونٛٹھ چھُ مےٚ زندگی منٛز آز گۄڈٕنِکہِ لٹہِ وٕچھمُت۔ مےٚ باسان ہتھ ہتھ یُتھ ڈونٛٹھٕے چھُنہٕ اَسہِ زانٛہہ وٕچھمُت، برابر۔ سمجھٕے چھُنہٕ یِوان۔ تُہۍ وٕچھِو ژوٗنٛٹھٮ۪ن کُس حالات چھِ گوٚمُت۔ ڈونٛٹھس آز۔ آز مۄکلے یہِ سورُے۔ 200 گرام چھِ کم از کم ڈونٛٹھ پھوٚل، 200 گرام۔ تُہۍ وٕچھِو حالت کیٛاہ چھِ کُلٮ۪ن، ژوٗنٛٹھٮ۪ن کیٛاہ چھِ حالت۔ یہِ گٔے ژوٗنٛٹھٮ۪ن ہٕنٛز حالت۔ تُہۍ وٕچھِو یِمن کُس قہر چھُ گوٚمُت۔ یہِ گوٚو کُلٮ۪ن پٮ۪ٹھ مال وٕنکیٚس، تُہۍ وٕچھِو یِمن کیٛاہ چھُ گوٚمُت۔ یِم چھِ فُل 100% چھِ یِم وٕنکیٚن ڈیمیج۔ یپٲرۍ حظ یہِ کیٛاہ؟ تُہۍ وٕچھِو یَتھ کیٛاہ چھُ، یَتھ کیٛاہ حظ والو؟ ییٚتہِ چھُنہٕ دِیِو حظ نظر۔ 100% چھُ ییٚتٮ۪ن ڈیمیج۔ بیٚیہِ وٕچھِو تُہۍ ڈونٛٹھ پیوٚمُت کیٛاہ چھُ۔ گنٹہٕ گوٚو ڈونٛٹھس، وٕنہِ چھُ ییٚتنٕے۔ سورُے ڈونٛٹھ موٗدمُت۔ ییٖتو نظر۔ گوٚو ڈونٛٹھ وٕنکیٚن۔ یِم چھا ڈونٛٹھ پھٔلۍ؟ یِم چھا ڈونٛٹھ پھٔلۍ؟ تُہۍ وٕچھِو یہِ کُس، یہِ چھُ قہر۔ پنٕنۍ گۄناہ۔ اللہ تعالیٰ بچٲیِن برونٛٹھ کُن یِتھِ عذاب نِش اَسہِ سارنٕے۔ تُہۍ وٕچھِو ژوٗنٛٹھٮ۪ن کوٗتاہ ڈیمیج چھُ۔ حالت وٕچھِو تُہۍ ژوٗنٛٹھٮ۪ن گوٚمُت کیٛاہ چھُ۔ فُل ڈیڈ چھِ ژوٗنٛٹھۍ۔ تُہۍ وٕچھِو ڈیمیج چھُ کوٗتاہ۔ تُہۍ دِیِو نظر ڈونٛٹھ چھُ کوٗتاہ۔ یہِ چھُ نٔہِم ہیٚرڈلس وٕنکیٚس حالات۔ یُس زن نٔہمیُک ہیٚرڈل چھُ، أتھۍ چھِ وٕنکیٚن حالات۔ کم از کم چھُ 200 گرام ڈونٛٹھ پھوٚل۔ تُہۍ دِیِو نظر، یہِ چھا ڈونٛٹھ کِنہٕ یہِ چھِ کٔنۍ؟ تُہۍ وٕچھِو، یہِ چھُ کیٛاہ؟ واریاہ زیادٕ نۄقصان چھُ یورٕ گوٚمُت یَتھ ہیٚرڈلس۔ وٕنہِ چھُ ڈونٛٹھ جمع واریاہ زیادٕ، گنٹہٕ گوٚو ڈونٛٹھس پیٚمتِس۔ تُہۍ دِیِو نظر، یہِ چھُ کیٛاہ؟ یُتھ ڈونٛٹھ چھُ اَسہِ زِندگی منٛز گۄڈٕنِکہِ لَٹہِ وٕچھمُت۔ یُس یہِ کھمرِ کَنہِ، یِم چھِ سیوٚدُے کَنہِ وَسمَژٕ یورٕ۔ پٮ۪ٹھ وَسہٕ کَنہِ۔ عُبید صٲب، تۄہہِ چھُوا یُتھ ڈونٛٹھ وٕچھمُت زانٛہہ؟ نہ حظ، زٕہٕنۍ نہ حظ زِندگی منٛز۔ یہِ حظ چھِ آفت، یِم حظ چھِ اَسہِ پَنٕنۍ گۄناہ۔ یِم چھِ پَنٕنۍ گۄناہ، باقٕے نہٕ کِہیٖنۍ۔ بَس حظ، باقٕے نہٕ کِہیٖنۍ۔ چھِ وٕنکٮ۪ن ہیٚرڈَلَس حالات، یُس زَن نُہُم ہیٚرڈَل، تٔتھۍ چھِ وٕنکٮ۪ن حالات۔ تُہۍ وٕچھِو ژوٗنٛٹھٮ۪ن ہُنٛد ڈیمیج۔ لگ بگ چھُ یَتھ ایریاہَس، نٔہِم ایریاہَس أنٛدۍ پٔکۍ یِم گام چھِ، یورٕ چھِ سٲرسٕے ڈیمیج۔ تُہۍ وٕچھِو ژوٗنٛٹھٮ۪ن گوٚمُت کیٛاہ چھُ۔ واریاہ زیادٕ نۄقصان چھُ یورٕ۔ تُہۍ دِیِو نظر، تُہۍ وٕچھِو ژوٗنٛٹھٮ۪ن ہُنٛد حالت کیٛاہ چھُ۔ یہِ حظ چھُ، وٕچھِو حظ، یِم گٔے ژوٗنٛٹھۍ، نصیٖر صٲب، وٕچھِو حظ۔ یُتھ ڈونٛٹھ چھُوا تۄہہِ زانٛہہ وٕچھمُت؟ زِندگی منٛز نہ حظ زٕہٕنۍ۔ تُہۍ وٕچھِو، تُہۍ دِیِو نظر، پیٹٮ۪س ژوٗنٛٹھٮ۪ن گوٚمُت کیٛاہ چھُ۔ مےٚ باسان، 2200 مۄکلے آز۔ یَتھ ٲسۍ ژوٗنٛٹھۍ اَصٕل، یِم تہِ پیٚیہِ ؤسۍ، یہِ مۄکلیو سورُے۔ بیٚیہِ وٕچھِو تُہۍ ڈونٛٹھ، گنٹہٕ گوٚو برابر ڈونٛٹھس۔ وٕچھِو حظ۔ تُہۍ دِیِو نظر وٕنہِ کوٗتاہ۔ تُہۍ وٕچھِو، یِم چھِ چپٹی کیٛاہ تام وَسمَژٕ۔ سیوٚدُے چھِ کَنہِ وَسمَژٕ، کھمرٕ کَنہِ۔